کٲشِر کبوٗتر۔ بِلیے، یہِ گوٚو کبوٗتر۔ بہٕ اوسُس اَکہِ دۄہ سکوٗلَس پٮ۪ٹھ تھٲڈ آمُت، پَتہٕ دِژٕکھ مےٚ یہِ میڈل۔ یہِ چھِ آسان گامٕچ خوٗبصوٗرتی۔ السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری آسَن اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، 2022 منٛز بَنایے مےٚ اَکھ ہوم ٹیوٗر وِلاگ۔ آز چھِ 2023، مےٚ سوٗنٛچ آز بَناوٕ بہٕ بیٚیہِ ہوم ٹیوٗر وِلاگ۔ یعنی یَتھ ہوم ٹیوٗر وِلاگَس منٛز کیٛاہ ہاوٕ بہٕ، یہِ وَنو بہٕ گۄڈٕنیتھٕے۔ اَکھ ہاوٕ بہٕ مکانٕکۍ سٲری روٗم، بہٕ کَتہِ چھُس ویٖڈیو بَناوان، پَنُن سٹوٗڈیو، بیٚیہِ بہٕ کَتہِ چھُس شۄنٛگان۔ مگر اَکھ چیٖز ہاوٕ نہٕ بہٕ کینٛہہ، یہِ وَنو بہٕ گۄڈٕنیتھٕے۔ تُہۍ ٲسِو سونٛچان، یہِ کیٛاہ چیٖز ہاوِ نہٕ کینٛہہ، باتھ روٗم ہاوٕ نہٕ بہٕ کینٛہہ۔ تو کَرو أسۍ کنٹِنیوٗ۔ تو دوستو، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ سون مکان، یہِ چھُ واریاہ پرٛون۔ اَسہِ چھُ بیڈ دیُتمُت ییٚتٮ۪تھ نوٚو مکانَس خٲطرٕ۔ یہِ چھُکھ پِترٕ سٕنٛدیو ییٚتٮ۪تھ مکان بنوومُت، نوٚو مکان۔ ابوٗ بکر چھُ ہو کیٛاہ؟ ابوٗ بکر، ہاے کر۔ تو نم گٔے سٲنۍ محلٕکۍ ساروی کھۄتہٕ چنٛگ شُرۍ زٕ، أکہِ نم زٕ۔ یِم چھِ یی چنٛگی کران۔ تو دوستو، روٗمَس منٛز کوٚر مےٚ اٮ۪نٹَر۔ یہِ چھُ سون فٔسٹ روٗم، تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ چھِ یہِ واڈ روٗم، یَپٲرۍ چھِ تٔکی۔ تو اَسہِ وٕچھو آوُٹَر وِو۔ یَتَتھ چھِ آسان کبوٗتر، یَتَتھ تُہۍ ہیٚکِو وٕچھِتھ کبوٗتر۔ بِلیے، یہِ گوٚو کبوٗتر۔ یَپٲرۍ چھِ اَسہِ کبوٗتر آسان۔ تو یِمَن ہٕنٛز جاے چھِ یَپٲرۍ۔ یِم ژٔلۍ، یِم چھِ ہور بیٚہوان زیادٕ سلیب پٮ۪ٹھ ہَپٲرۍ۔ یہِ چھُ یَپٲرۍ سون آنٛگُن، تُہۍ ہیٚکِو وٕچھِتھ سون آنٛگُن۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ آوُٹَر وِو۔ یہِ چھِ آسان گامٕچ خوٗبصوٗرتی۔ تُہۍ ہیٚکِو وٕچھِتھ کبوٗتر کوٚت ژوٚلُکھ۔ یَتھ روٗمَس منٛز ٲسۍ أسۍ برٛونٛہہ ٹی وی وٕچھان، چوٗنٛکہِ برٛونٛہہ ٲسۍ زیادٕ ٹی وی وٕچھان، سٲری ٲسۍ وٕچھان۔ تو اَسہِ ٲسۍ سٲری گَرِکۍ یَتھ یہِ روٗمَس منٛز یِوان، ییٚتہِ ٲسۍ أسۍ ٹی وی لَگاوان، تو ییٚتہِ ٲسۍ أسۍ وٕچھان۔ باقی یَتھ روٗمَس منٛز چھُنہٕ بیٚیہِ ہاوُن لایق کِہیٖنۍ، تو أسۍ اَژو بیٚکِس روٗمَس منٛز۔ تو دوستو، مےٚ کٔر بیٚکِس روٗمَس منٛز اٮ۪نٹرٛی۔ یَتھ روٗمَس منٛز اوسُس بہٕ فٔسٹ ٹایم ییٚلہِ مےٚ یوٗٹیوٗب کوٚر سٹاٹ، یَتَتھ اوسُس بہٕ ویٖڈیو بَناوان یَتھ جایہِ۔ یَتھ جایہِ اوسُس بہٕ ویٖڈیو بَناوان، شۄنٛگان تہِ اوسُس بہٕ گۄڈٕنیتھٕے ییٚتی یَتھ روٗمَس منٛز۔ یَپٲرۍ چھُ بِستَر یَتھ اَلمارِ منٛز۔ تو دوستو، یَتَتھ چھِ مےٚ سکوٗلٕکۍ کینٛہہ کارڈ تہِ، یِم ٲسۍ برٛونٛہہ پٮ۪ٹھ مےٚ اَتی، یِمَن چھُنہٕ کٕہٕنۍ یَتَتھ تُلان۔ بہٕ ہاوو تۄہہِ۔ کۄپوارہ پبلِک سکوٗلَس اوسُس بہٕ پَران اَمہِ دۄہ۔ اَمہِ دۄہ چھُس بہٕ واریاہ لۄکُٹ اوسمُت یار۔ سِکِستھ کلاسَس اوسُس بہٕ پَران بہٕ۔ تو بیٛاکھ کارڈ تہِ ہاوو بہٕ تۄہہِ۔ ٹیوٗب لٲگِتھ چھےٚ یہِ فوٹو اَتھ پٮ۪ٹھ۔ ایٹتھ کلاسَس اوسُس بہٕ پَران اَمہِ وِزِ۔ 22 چھُ مےٚ اوسمُت رول نمبر، تُہۍ ہیٚکِو وٕچھِتھ۔ 22 چھُ اوسمُت مےٚ رول نمبر۔ تو بیٚیہِ ہاوو بہٕ تۄہہِ میڈل اَکھ تہِ۔ تۄہہِ چھُوا باسان راسِک لۄکُٹ نفر یار؟ بہٕ اوسُس اَکہِ دۄہ سکوٗلَس پٮ۪ٹھ تھٲڈ آمُت، پَتہٕ دِژُکھ مےٚ یہِ میڈل فِفتَس کِنہٕ سِکِستھَس منٛز شاید۔ بیٛاکھ میڈل تہِ ہاوو بہٕ تۄہہِ۔ اَمہِ دۄہ تہِ چھُس بہٕ اوسمُت آمُت کلاسَس تھٲڈ۔ قٲبِل اوسُس بہٕ لۄکچار پٮ۪ٹھَے۔ تۄہہِ کیٛاہ چھُو پَے؟ تۄہہِ چھُو شاید باسان راسِک چھُ ڈوڈا یار۔ یَتھ روٗمَس منٛز روٗز نہٕ ہاوُن لایق وۄنۍ کِہیٖنۍ، وۄنۍ کَرٕ بہٕ بیٚکِس روٗمَس منٛز وِزِٹ۔ بیٚکِس روٗمَس منٛز آوُس بہٕ۔ ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتٮ۪تھ چھُ قرآن شریٖف، قرآن شریٖف زٕ چھِ ییٚتٮ۪تھ۔ ییٚمِس تہِ قرآن شریٖف آسہِ پَرُن، سُہ چھُ یِوان یوٗرۍ پَران یَتھ روٗمَس منٛز قرآن شریٖف۔ بیٚیہِ چھِ ییٚتٮ۪تھ جاے نِماز تہِ، اگر کٲنٛسہِ نِماز آسہِ پَرٕنۍ، سُہ چھُ یَتھ روٗمَس منٛز یِوان پَران نِماز۔ ییٚتٮ۪تھ چھِ کِتاب زٕ تہِ، اَکھ چھِ تعلیٖم الاسلام، بیٚیہِ چھِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کی سیرت۔ نبی صلی اللہ علیہ وسلم سٕنٛز سیرت چھِ یَتھ پٮ۪ٹھ بیان کٔرِتھ سٲرٕے۔ یہِ چھِ پِتٕر بیٚنہِ أنۍمٕژ، تٔمِس چھِ کَتہِ تانۍ کمپِٹیٹِو ایگزام، تَتھ تہِ خٲطرٕ چھِ تِم أنۍمٕژ۔ تو یَتھ روٗمَس منٛز یہِ کینٛہہ اوس، سُہ ہوو مےٚ سورُے کینٛہہ۔ تیٚلہِ پَکو أسۍ بیٚکِس روٗمَس منٛز۔ بیٚکِس روٗمَس منٛز آوُس بہٕ دوستو، ییٚتہِ چھِ ییٚتٮ۪تھ لاکَر۔ تو لاکرَس منٛز چھِ شیٖشہٕ، اَتھ منٛز چھُس بہٕ دۄہَے دۄہَے پَنٕنۍ شِکَل وٕچھان، دۄہَے دۄہَے۔ مےٚ منٛز ما آیہِ کینٛہہ بدلاو، بہٕ ما گوس زیادٕ سماٹ۔ بہٕ روٗشا یار، وۄنۍ زَن گوس اچانک راتھ کہِ سماٹ۔ یَتھ کمرَس منٛز تہِ چھِ گَرِکۍ پَران نِماز، یعنی ییٚمِس نِماز آسہِ پَرٕنۍ۔ وٕنۍ تہِ ہوومو مےٚ تۄہہِ اَکھ روٗم، تَتہِ تہِ چھِ پَران نِماز، ییٚتہِ تہِ چھِ نِماز پَران۔ یَپٲرۍ ہاوو بہٕ تۄہہِ ییٚمیُک آوُٹَر وِو۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ آوُٹَر وِو، ہَپٲرۍ چھِ باغ، یہِ چھُ سورُے سون۔ ہُہ ہیوٚ کۄہ چھِ، یہِ چھُنہٕ مےٚ پَے کِہیٖنۍ کُہُنٛد چھُ، مگر باغ چھُ سون۔ دوستو، بہٕ آوُس بیٚکِس روٗمَس منٛز، ییٚتہِ چھُس بہٕ ویٖڈیو بَناوان۔ تو ییٚتٮ۪تھ چھُس بہٕ ویٖڈیو بَناوان، یہِ چھِ میٛٲنۍ کُرسی، ییٚتٮ۪تھ یَتھ پٮ۪ٹھ بہٕ ویٖڈیو چھُس بَناوان۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے سٹینڈ زٕ، رِنٛگ لایٹ سٹینڈ۔ یہِ لوگو ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ أکۍ گِفٹ کوٚرمُت۔ یہِ لَب چھِ، اَتھ چھِ مےٚ أڑسٕے کوٚرمُت وال پیپر پانَے لَگومُت، سٲرسٕے نہٕ کینٛہہ، تُہۍ ہیٚکِو وٕچھِتھ۔ سٲرسٕے نہٕ کینٛہہ، أڑسٕے پانَے لَگومُت بیٚیہِ۔ بہٕ چھُس وال پیپر تہِ لَگاوان۔ پَزی ہا یار۔ پٔتمِس ویٖڈیوَس منٛز ٲسۍ مےٚ واریاہ کران کومٮ۪نٛٹ، راسِک، ژےٚ کیٛاہ لَگومُت یہِ وال پیپر غلط؟ سُہ أنۍ زِ ژےٚ مےٚ نِش، ییٚمۍ یہِ وال پیپر لَگومُت چھُ، یہِ چھُ مےٚ پانَے لَگومُت۔ اس ناچیز کے ہاتھوں نے خود لگایا۔ یَتھ جایہِ چھُس بہٕ دوستو شۄنٛگان، یَتھ یہِ روٗمَس منٛز۔ ییٚتٮ۪تھ چھِ میٛٲنۍ کِتاب، نوٹ وغیرہ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو مےٚ چھُ ٹُویلتھُک ایگزام 8مہِ پٮ۪ٹھ، پَرُن چھُ پٮ۪وان سۭتۍ سۭتۍ، ویٖڈیو تہِ گوٚو ٹھیٖک۔ تو أنٛدرٕ درٛاوُس بہٕ نٮ۪بر، یعنی ییٚتٮ۪تھ یہِ روٗم ٲسۍ، تِم ہٲے مےٚ سٲری۔ ییٚتٮ۪تھ چھِ أکیٛاہ ابوٗ بکر، تُہۍ ہیٚکِو وٕچھِتھ ابوٗ بکر، ہو أکیٛاہ ژوٚل، ہو أکیٛاہ ابوٗ بکر۔ یہِ چھِ تَوَے ژَلان، یعنی أمِس چھِ لٔجمٕژ بین، أمِس چھِنہٕ مےٚ سۭتۍ ویٖڈیو دِوان بَناونَے یار، گَرِکۍ چھِس نہٕ دِوٲنی ویٖڈیو بَناونہٕ مےٚ سۭتۍ، یہِ چھِ کھۄژان وۄنۍ۔ واریاہ ٲسۍ کران کومٮ۪نٛٹ، ابوٗبکرس سۭتۍ کیازِ چھِنہٕ ویٖڈیو یِوان کینٛہہ، أمِس چھِنہٕ گرِ دِوان ویٖڈیو بناونہٕ کینٛہہ۔ بہٕ اوسُس نہٕ تَنہٕ پٮ۪ٹھ وَنان تۄہہِ کینٛہہ، أمِس چھِنہٕ گرِ دِوان ویٖڈیو بناونہٕ مےٚ سۭتۍ کینٛہہ۔ خبر۔ تو اگر پَنُن بوے آسہِ ہے، تیٚلہِ دِہن بناونہٕ تٔمِس، یہِ چھُنہٕ پَنُن بوے کینٛہہ، تَوَے۔ باقی ویٖڈیو کیُتھ آسیو آمُت، کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ ویٖڈیو کٔرۍزیو لایِک، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔